اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ناظرین و سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشِر مرثیہ طرز تہٕ تحریر سلسلُک اکھ بیٛاکھ قسط ہٮ۪تھ چھُ یہِ ناچیز تُہنٛدِس خدمتس منٛز حٲضِر۔ آیندٕ ترٛٮ۪ن قسطن منٛز پرون أسۍ مضموٗنِ حج، ییٚمیُک مسودٕ تُہۍ وٕچھِتھ ہیٚکِو تہٕ اتھ نقل کٔرِتھ پانس نِش محفوٗظ تھٲوِتھ ہیٚکِو۔ تہٕ یوٚتام زن امہِ مضموٗن کہِ طرزُک تعلق چھُ، بہٕ کرٕ از حد کوٗشش زِ یِم مصرٕ یا یِم چھیرِ مروج طور پرنہٕ چھِ یِوان، تِمے مصرٕ تہٕ تِمے چھیرِ پرٕ بہٕ تہِ۔ وۄمید چھُس کران زِ تۄہہِ یی میٲنۍ یہِ کوٗشش پسند۔ اللہ تعالیٰ کٔرِن سٲنۍ یہِ کوٗشش قبوٗل۔ تۄہہِ چھِ گُزٲرِش زِ یہِ میٲنۍ چینل کٔرۍزیون لایک تہٕ سبسکرائب، تاکہِ آیندٕ ییٚمہِ ساتہٕ تہِ بہٕ بیٛاکھ کانٛہہ ویڈیو یا بیٛاکھ کانٛہہ یِژھ کوٗشش تیار کرٕ، تَمِچ نوٹیفکیشن واتہِ تۄہہِ تہِ۔ ؤلِو بوزو مضموٗنِ حج۔ ییٚلہِ بٲنی کعبس حضرت ابراہیمس منٛز خوابس سپُن الہام۔ یا ابراہیم، سپنکھ تیٚلہِ خلیل، قربان کرہن ییٚلہِ اسماعیل۔ پنُن جگر گوشے ادٕ دپہِ صبحس نوٗرِ دیٖدس، ہو میانہِ مقبوٗل، ژٕ کوٚرہم قبوٗل۔ اللہ من بہٕ کرے سر جدا، حکم کوٚرُم کردگارن۔ خلقو، ییٚلہِ فرمان باب صٲبُن بوزِ ذبیح اللہ کرِ نوٚو کلام۔ بابو کٔرِم قربان گژھِ یژ جان۔ ہل بسم اللہ چھُ حکمِ علام۔ بابو اما لٲزم چھم ترٛےٚ وصیت فی سبیل اللہ أنۍ زیم انجام۔ بابو اکھ مرُن میون دٔدی بٲے زٮ۪نہٕ، بیٚیہِ واتنٲوزٮ۪م للہ دوستن سلام۔ خوابو تمہِ ساتہٕ دست و پاین گانٛڈ کٔری زٮ۪م، یُتھ نہٕ کھٮ۪مہٕ ہولا وُچھ شرٛاکہِ کُن یامو۔ خلقو، حضرت ابراہیم دپہِ حضرت ہاجرس، گژھو چھُ سوالا پورُن یہِ معصومو۔ سۄ پوترٕ موج جامہٕ گنٛڈٮ۪س تہٕ سۄرمہٕ لاگٮ۪س۔ چھُ کیٛاہ محبت بلا، دوٚپنس جل یی زٮ۪مو۔ پوترو سر وندے مےٚ ژےٚ کُن کالہٕ روٗزٮ۪م، ژٕ ہے یژھ کالا روزہم زُو نیرمو۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔